اللہ تبارک و تعالیٰ سُنٛد وعدۂ کلام۔ ربِ کائنات چھُ قرآنِ مقدسس اندر بیان کران، "انما ولیکم اللہ۔" شاباش۔ "انما ولیکم اللہ۔" سٲری روزو بیدار انشاءاللہ۔ کلام آسہِ بڑٕ میوٗٹھ، یُس پانہٕ بیان کوٚر ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ، یُس پانہٕ بیان کوٚر حضرت رسول اکرم علیہ الصلوۃ والسلام۔ فرمووُکھ، "انما ولیکم اللہ۔" ربِ کائنات چھُ گۄڈٕ ہیٚچھناوان أکِس بندس کہِ ولی کیٛاہ گوٚو۔ شاباش۔ ولی؟ نہ ؤنِو سٲری، ولی؟ ولی کتھ چھِ ونان؟ اللہ تبارک و تعالیٰ چھُ گۄڈٕنیتھٕے قرآنِ مقدسس اندر بیان کران، "انما ولیکم اللہ"، بے شک چھُ گۄڈٕنیُک ولی ذاتِ پاکِ حضرتِ اللہ۔ ؤنِو سٲری، گۄڈٕنیُک ولی چھُ ذاتِ پاکِ حضرتِ۔ کیازِ عزیزو، بزرگو، جوانو، یہِ ولی سٕنٛز ذات نہ سمجھی کہِ ولی کیٛاہ گوٚو۔ دراصل چھُ انسانس فہم آسان بدل آیہِ۔ اوے چھنہٕ أمِس یہِ ولی زٲنِتھ، یہِ ذات، امہِ ولیُک معنی، امہِ ولیُک مقصد، یہِ بیان کوٚر ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ اوے فرموو پروردگارِ کائناتن کہِ زن تہِ ٲس رۄب چھُ زانان کہِ دُنیا ہیٚکہِ نہٕ بدلِتھ کینٛہہ، مگر لُکھ بدلن۔ توجہ چھا مےٚ کُن؟ دُنیا بدلہِ نہٕ کینٛہہ، زمانہٕ بدلہِ نہٕ کینٛہہ، مگر سونچ بدلہِ۔ ٹھیٖک چھا؟ اوے چھُ اللہ تبارک و تعالیٰ فرماوان، "انما ولیکم اللہ"، بے شک چھُ تُہُنٛد گۄڈٕنیُک ولی ذاتِ پاکِ حضرتِ۔ ولی معنی چھُ مددگار، ولی زٲنِتھ گوٚو دوست، ولی زٲنِتھ گوٚو رہبر، ولی زٲنِتھ گوٚو مددگار، تہِ چھا؟ ولی زٲنِتھ گوٚو امیر۔ اتھ چھُ مختلف معنی نیران۔ اللہ اکبر، ربِ کائنات فرماوان، گۄڈٕنیُک تُہُنٛد مددگار چھُ ذاتِ پاکِ حضرتِ اللہ۔ گۄڈٕنیُک تُہُنٛد مددگار چھُ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ امہِ پتہٕ چھُ میون کائناتُک رب العالمین فرماوان، "انما ولیکم اللہ ورسولہ دوٚپُن، گۄڈٕنیُک مددگار چھُس بہٕ پانے۔ ؤنِو سٲری، گۄڈٕنیُک مددگار چھُ وَنان أسۍ پانے چھُ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ اگر تُہۍ توجہ تھٲیِو، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو، سورُے گژھِ مسلہٕ حل۔ پوٚز کیٛاہ چھُ، غلط کیٛاہ چھُ، صحیح کیٛاہ چھُ، یہِ سورُے تعلیٖم دِوان میون پروردگار۔ یہِ چھُ سٲرٕے تعلیٖم دِوان جناب رسول تاجدار صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُن، ہو یاد تھٲے، یہِ نا ژٕ یعنی غلط بنکھ، یہِ نا ژٕ چھُنہٕ کھوٚر گژھکھ میانہِ خدایہِ تہِ کیٛاہ۔ دوٚپُن، گۄڈٕ سمجھ ژٕ ولی کیٛاہ گوٚو۔ ییٚلہِ ژےٚ فِکرِ تری ولی کیٛاہ گوٚو، تیٚلہِ تری ژےٚ ولی سٕنٛز ذات فِکرِ۔ تیٚلہِ تری ژےٚ ولی سٕنٛز۔ اوے چھُ ربِ کائنات فرمان، "انما ولیکم اللہ ورسولہ۔" گۄڈٕنیُک ولی چھُے دپان پروردگارِ کائنات، بے شک چھُسے بہٕ گۄڈٕنیُک ولی پانے، بے شک چھُے گۄڈٕنیُک مددگار چون پروردگار، بے شک چھُے پروردگار چون گۄڈٕنیُک رہبر پانے، بے شک چھُے گۄڈٕنیُک چون ذمہ دار پروردگار پانے۔ ورسولہ، رۄب چھُے دپان، امہِ پتہٕ مےٚ پتہٕ چھُ چون مددگار، چون مددگار، چون ذمہ دار، چون رہبر بنوومُت پروردگارن جناب رسول اکرم۔ ییٚلہِ ژٕ خدا زانہٕ، امہِ پتہٕ زانُن حضرت محمد۔ رۄب چھُے دپان، ییٚتہِ پروردگارِ کائنات چون ولی، چون مددگار، تتہِ بنوو چون مددگار، چون ذمہ دار پروردگارِ کائنات ورسولہ۔ سُہ گوٚو جناب رسول اکرم صلی اللہ علیہ وسلم۔ والذین آمنوا، تَمہِ پتہٕ چھِ چٲنۍ مددگار، چٲنۍ ذمہ دار، چٲنۍ رہبر بنٲومٕتۍ پروردگار۔ تِم گٔے کائناتٕکۍ متقین تہٕ پرہیزگار۔ ہر کٲنٛسہِ چھُ پننہِ پننہِ آیہِ طاقت کوٚرمُت عطا ذاتِ پاکہِ حضرتِ۔ اے میانیو جوانو، أسۍ ما گژھو دٔچھُن کھووُر؟ نہ، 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 پروردگارِ کائنات فرموو، ولا تفرقوا۔ یہِ نا غلط کٔرِو، یہِ نا غلط ؤنِو۔ مےٚ دوٚپ، میانہِ خدایہِ، تیٚلہِ کیٛاہ وَنو؟ دوٚپُن، ژٕ وَن تی، وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ یہِ پوٚز آسہِ، تی کٔرِو بیان، یہِ پوٚز آسہِ، تَمی آیہِ کٔرِو پنٕنۍ زندگی دُنیاہَس اندر بسر۔ کیٛازِ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، آز برونٛہہ رٮ۪تھ 15 دۄہ، 20 دۄہ آو جوان اکھ یِہوٚے کھوٚت میٖڈیاہَس۔ کَتھ کھوٚت؟ ؤنِو سٲری، اَسہِ چھُنہٕ أسۍ کلامَن تہِ وٕچھان۔ وۄنۍ آلریڈی چھِ پٮ۪وان ہر کٲنٛسہِ پَنٕنۍ پَنٕنۍ چَنل سبسکرایب کرناوٕنۍ، پَنُن پان فیمس کَرُن۔ جوان چھُ دٲڑا وٲڑا تہِ چھَنہٕ کُنی، تھوڑا بہت چھُنہ سُہ خرچاے دٲڑا ہِش۔ اَتی ووٚن، دوٚپُن، ہیو، تُہۍ کیٛاہ چھِو کران دستگیر دستگیر؟ مےٚ دوٚپُس، نہ حظ، بجے ہے۔ اما یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ دوٚپُن، نعوذ باللہ، أزکِس دورس منٛز چھُ مےٚ دستگیر صٲبنہِ کھۄتہٕ زیادٕ کمال۔ استغفر اللہ۔ اے میانیو جوانو، میرے بزرگو، کیا اس بات پر آپ اتفاق ہے؟ آ میانہِ جوان، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، یِمن شان دِل پروردگار کائنات رب دپان، انما ولیکم اللہ، چون ولی چھُ پروردگار، چون زامیان ذمہ دار چھُ محمد رسول اللہ، والذین آمنوا، یِم اولیاء، یِم متقین، یِمن تہِ دیُتُے پننہِ آیہِ طاقت پروردگارن، یِم تہِ بنٲیِی چٲنۍ ذمہ دار ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ۔ اوے فرمو ربن، الا ان اولیاء اللہ، الا ان اولیاء اللہ لا خوف علیہم ولا هم يحزنون۔ دپان، ہو خبردار گٔژھِو میانیو بندو، رب دپان، خبردار گٔژھِو۔ مےٚ دوٚپ، خبر پروردگارِ کائنات ما چھُ نمازن ہُنٛد اعلان کران، خبر حاجی صٲبنہِ حجُک ما چھُ اعلان کران، خبر ماہِ رمضان چٮ۪ن یِمن روزن ہُنٛد ما آسہِ اعلان کرُن۔ نہ، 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 دوٚپُن، ہو یارو، وٕنکٮ۪س سانہِ موٗجوٗب خیال خبردار کران۔ مےٚ دوٚپمَس، میانہِ خدایا، کَمہِ موٗجوٗب؟ دوٚپُن، الا، ہو خبردار گٔژھِو میانیو بندا، ہو خبردار گٔژھِو مےٚ مانن والیو، ایمان انن والیو۔ کتھا وَنٕنۍ پروردگارس، نا پروردگارا، وَنُن کیٛاہ چھُے؟ دوٚپُن، مگر گۄڈٕ گٔژھِو نا تُہۍ بوزنہٕ خٲطرٕ تیار گژھٕنۍ، گۄڈٕ گٔژھِو نا تُہۍ خبردار گژھٕنۍ۔ ان اولیاء اللہ، یِم آ یِم خداے سٕنٛدۍ ولی چھِ، یِم آ یِم خداے سٕنٛدۍ دوست چھِ، یعنی یِم اولیاء کرام۔ اہن خداے دوٚپُن، لا خوف علیہم ولا هم يحزنون۔ یِمن نہ چھُ کانٛہہ خوف تہٕ نہ چھُ کانٛہہ غم۔ یِمن نہ چھُ کانٛہہ خوف، نہ چھُ کانٛہہ۔ اوے چھِ رِوایتن منٛز آمُت، فرمو حضرت رسول اکرم۔ فرمووُکھ میانیو صحابو، ییٚلہِ قیامتُک دۄہ برپا گژھِ، ییٚلہِ قیامتُک دۄہ برپا گژھِ، میانہِ اُمتٕچ جماعت آسہِ۔ ؤنِو سٲری، میانہِ اُمتٕچ جماعت آسہِ۔ اہن خدا، یہِ کیٛاہ دٔلیٖل؟ نبی صٲبو فرمو، یِم آسن تتھ مقامس، یُتھ مقام آسہِ نہٕ کٲنٛسہِ۔ اہن میانہِ محبوب، دوٚپُن، یِمن پٮ۪ٹھ کرن انبیاء تامتھ رٔشِک، یِمن پٮ۪ٹھ کرن شہداء رٔشِک۔ اہن حض، تاکہِ نبی وجہ، دپن کیٛازِ یِمن آسہِ پروردگارِ کائناتن سُے مقام دیُتمُت۔ یِمن آسہِ خداین سُہ مقام۔ یہِ چھُنہٕ گرس منٛز بِہِتھ ووت کانٛہہ کوٚر فیس بُکس، دوٚپُن، ولی نعوذ باللہ کیٛاہ گوٚو؟ کٔرِو معٲفی، یِنہٕ کٲنٛسہِ بُرٕ لگہِ۔ اَسہِ کریٛاو ہمیشہِ اصلاحٕچ کوٗشِش کرٕنۍ، مگر کیٛاہ کرے؟ لٲج أسۍ مسجد شریفس منٛز اوراد پرٕنۍ، آو وننہٕ، ہے، اتھ ہسا رلووُ تُہۍ پنُن، پنُن کیٛاہ چھُ اتھ منٛز؟ الصلوۃ والسلام علیک یا، یہِ ہن ما چھُ پرنٕے، یہِ ہن گوٚو پرُن۔ توجہ، مےٚ دِیِو معٲفی، یِنہٕ کٲنٛسہِ بُرٕ لگہِ۔ مگر میون پروردگارِ کائنات سُنٛد ٹوٹھ نبی فرمان، یو میانیو صحابو، مےٚ مانن والیو، یِمن آسہِ پروردگارن سُہ مقام دیُتمُت، یعنی تمام کرن یِمن پٮ۪ٹھ تمنا، اے خدایا، أسۍ کیٛازِ بنٲیِتھ نہٕ یِمن ہی؟ أسۍ کیٛازِ بنٲیِتھ نہٕ؟ ربِ کائنات سٕنٛدِس محبوبس آو پرٛژھنہٕ، یا رسول اللہ، ژٕ وَن وَنوے، یہِ کمن ہٕنٛز جماعت آیہِ؟ میٲنۍ محبوبن فرمونکھ حضرت رسول اکرم صلی اللہ علیہ وسلمن، اے میانیو صحابو، سۄے آسہِ میانٮ۪ن اولیاء کرامن متقینن ہٕنٛز جماعت، یِمن نہٕ آسہِ کانٛہہ خوف، نہ آسہِ کانٛہہ غم، یِمن آسہِ اعلیٰ مقام عطا کوٚرمُت ذاتِ ذوالجلال، ذاتِ پاک حضرت اللہ۔ مگر ییٚلہِ وۄنۍ ونو ولی، ولی زٲنِتھ گوٚو گۄڈٕنیُک ولی چھُ ذاتِ پاک حضرت، ؤنِو سٲری، گۄڈٕنیُک ولی چھُ پروردگار، دوٚیِم ولی چھُ حضرت محمد، ترٛیٚیِم ولی بنے متقین تہٕ پرہیزگار ذاتِ ذوالجلال، ذاتِ پاک حضرت اللہ۔ مگر یہِ تھٲیِو توجہ، میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، یہِ ذات کیٛاہ بنوو پروردگارن؟ أکِس میٲنِس جوانس، أکِس میٲنِس بزرگس کمہِ آیہِ آسہِ وۄنۍ عقیدٕ آسُن؟ أمۍ سُنٛد عقیدٕ کمہِ آیہِ گژھِ؟ یُس عقیدٕ کوٗشِش چھِ وٕنکیٚس یِوان کرنہٕ، ایمان بدلاونہٕ یِوان۔ وٕچھ، یۄس کوٗشِش یِوان کرنہٕ، حُبِ نبی نٮ۪بر کرُن، حُبِ اہلِ بیت نٮ۪بر کرُن، حُبِ صحابہ نٮ۪بر کرُن، حُبِ اہلِ بیت نٮ۪بر کرُن، حُبِ اولیاء نٮ۪بر کرُن۔ مگر نہ، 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 یۄس دعوت دِژ جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، میٲنۍ ٹاٹھۍ نبیَن فرمو صلی اللہ علیہ وسلم، اما کیٛاہ فرمو؟ عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، ان اللہ، پیغام سوٗز میٲنۍ رۄبِ کائناتن۔ پیغام سوٗز خدایَن۔ ؤنِو سٲری، پیغام سوٗز۔ اہن حظ، ٹاٹھۍ نبی کیٛاہ فرمو؟ قال، فرماوان چھُ پروردگار، من عادی، یُس سانٮ۪ن ؤلین سۭتۍ بغض تھاوِ۔ یُس سانٮ۪ن ؤلین سۭتۍ، یہِ کُس وَنان؟ یا تیٚلہِ چھُ وَننٕے پروردگار۔ ؤنِو سٲری، یہِ کُس وَنان؟ آز برونٛہہ میانیو جوانو، وۄنۍ میون جوان گژھِ کھڑا۔ آج لوگ ایسے بھی ہوں گے، یِم دَپن، اما یہِ کُس آمُت، نعوذ باللہ، یہِ چھُ بدلٕے کَتھِ وَنان۔ بہٕ چھُس تِمن سوال کران، سن لو، سن لو، میرے عزیزو، میرے بزرگو، میرے جوانو۔ آز برونٛہہ 4 دۄہ، 5 دۄہ، 10 دۄہ ٲس سٲنۍ زیارت شریف، سۄ چھِ سٲنی۔ مےٚ کُن چھُوا تُہۍ؟ سۄ کٕہٕنٛز چھِ؟ یا ؤنِو سٲری۔ سۄ چھا اہلِ اعتقادن ہٕنٛز کِنہٕ بدل کٲنٛسہِ ہٕنٛز؟ سۄ چھا حنفی حضراتن ہٕنٛز کِنہٕ بدل حضراتن ہٕنٛز؟ دٔپِو، یِم توٚت واتن، یِمن تِمن سۭتۍ محبت آسہِ، یِمن تِمن سۭتۍ دِلی لگاو آسہِ، یِم تِہُنٛد منقبت پرن وٲلۍ آسن، یِم تِہنٛد تعریف کرن وٲلۍ آسن، زیارت وٲلۍ تہِ چھِ تِہنٛدی تہٕ زیارت تہِ چھِ تِہنٛزے۔ خبر تُہۍ چھا مےٚ کُن سٲری؟ نہ، اتفاق چھا تۄہہِ؟ بہٕ چھُس تی ونان، یہِ ووٚن خدایَن تہٕ رسوٗلِ خدایَن۔ اوترٕ یۄس زیارت شہیٖد گٔے، سۄ کٕہٕنٛز زیارت ٲس؟ نہ ؤنِو سٲری۔ نہ ؤنِو، ناو کیٛاہ اوسُس؟ بہٕ وٕچھان تُہۍ چھِوا ییٚتہِ؟ بابا نصیب الدین رحمۃ اللہ تعالیٰ۔ اچھا، رضا، پتہٕ کیٛاہ کھوٚت؟ مفتی صٲب آو، مفتی صٲب آو، کھوٚت میٖڈیا۔ اچھا، کیٛاہ دٔلیٖل؟ دوٚپُن، ہے، یِم چھِ آسان کران ولی ولی۔ اگر أمِس بابا نصیب الدین غازیَس طاقت اوس، تیٚلہِ بچٲوہن پننِس آستانس۔ نعوذ باللہ۔ منٛزٕ گٔے 2 دۄہ تہٕ 3 دۄہ، بۄہرِ کٔدلُک اوس بوٚڑ بار جامع مسجد۔ کیٛاہ دوٚپ؟ کیٛاہ ؤنِو سٲری؟ پتہٕ کَرِ اَکھ أمِس مُفتی صٲبَس سوال، مُفتی صٲب، ییٚلہِ ژےٚ ہُمِس ؤلِیَس پٮ۪ٹھ أنٛگٕج تُجِتھ، آز تُلۍ زِ ہا ژٕ وۄنۍ أمِس اَتھ پٮ۪ٹھ تہِ أنٛگٕج، دٔپۍ زِ ہا، آز دوٚپ خۄدا صٲبٕے مسجد رۄبَس اوس نہٕ طاقتٕے، نعوذ باللہ، مسجد بچاونَس۔ اما میون جوان، وۄنۍ کَرِ سوال تہِ کیٛاہ دٔلیٖل گٔے؟ رۄبِ کائنات فرماوان، انما یعمر مساجد اللہ۔ اگر زیارت گٔے ولی سُنٛد گرٕ، مگر مسجد کسُنٛد گرٕ؟ اگر نہٕ ولی کاملس پنُن آستان بچاوُن توٚگ، نعوذ باللہ، العیاذ باللہ، أمِس مفتی صٲبنہِ وننہٕ اوس نہٕ تٔمِس ؤلِیس طاقتٕے۔ بہٕ چھُس دَپان، گوٚو چانہِ وننُک گوٚو رۄبس تہِ اوس نہٕ طاقتٕے، تٔمۍ بچٲو نہٕ پنٕنۍ مسجد دزنہٕ نِش۔ تٔمۍ بچوو نہٕ، نعوذ باللہ، پنُن کلام اللہ دزنہٕ نِش۔ ہتا مےٚ ووٚن، یہِ کُس گٔٹیا سونٛچ، یہِ کُس اوس سونٛچان، أتھۍ پیوٚو ناو بغض، أتھۍ پیوٚو ناو حدد، أتھۍ پیوٚو ناو حسد، أتھۍ پیوٚو ناو عداوت۔ میون بُزرگ درٛاو، میانہِ بُزرگا کوٚت درٛاکھ؟ دوٚپُن، آز گژھٕ ہا درگاہ حضرت بل، آز گژھٕ ہا سلطان عارفیٖن سُنٛد، آز گژھٕ ہا یپٲرۍ بہٕ گژھٕ ہا نوٗر شاہ صٲبِ بغدٲدی سُنٛد، مگر یپٲرۍ چھُس بیٛاکھ اکھ کھڑا گژھان۔ تورٕ کیٛاہ گژھِ کرنہِ تتہِ نَے نعوذ باللہ کِہیٖنۍ۔ اتھ سمجھ، یہِ چھا بغض، یہِ چھا محبت کِنہٕ یہِ چھا عداوت؟ یا کتھ کٔرِو سا۔ یی ووٚن میٲنۍ پروردگارن، یہِ چھُس نہٕ بہٕ گرِ وَنان کینٛہہ، یہِ ووٚن میٲنۍ خۄدایَن۔ دوٚپُن، تُہۍ ما کٔرِو کِہیٖنۍ، یِم چھِ میٲنۍ تہٕ بہٕ چھُس یِہُنٛد۔ یِم اولیاء چھِ میٲنۍ تہٕ بہٕ چھُس یِہُنٛد۔ مےٚ دوٚپ، تہِ کیٛاہ دٔلیٖل؟